السلام علیکم ورحمۃ اللہ وبرکاتہ. پیارے بچوں, امید ہے آپ سب ٹھیک ہوں گے. آج ہم اس لیسن کے اور کچھ سوالات حل کرنے جا رہے ہیں. یہ کلاس تھرڈ ہے اور اس لیسن کا نام ہے دا شپ آف دا ڈیزرٹ. تو آگے دیکھیں گے کیا کیا اور سوالات آئیں گے, ان کو بھی ہم انشاءاللہ تعالی حل کریں گے. تو آج کے جو سوالات ہیں ان کو پہلے آج ہم یہیں حل کریں گے. تو آئیے دیکھیں, کل ہم نے جو یہ پہلا کیا لکھا, جو اوپر کیا لکھا ہوا ہے, ٹاک ٹائم, ریڈ دی ورڈس لاؤڈ پیئنگ اٹینشن ٹو دیئر سپیلنگس. راتھ پٲٹھۍ اَسہِ یہِ کہِ نَم وٲڈ پٔرِو سا تُہۍ, تہٕ پَتہٕ یِم ہَسا اَتھ منٛز نَم پَرٕنۍ چھِ اَسہِ, نَم وٲڈٕس پٔرۍ اَسہِ راتھ, پَتہٕ وٕچھو اَمہِ منٛز یِم یِہِنٛدۍ سٮ۪نٹٮ۪نٕس یِم یِمَن منٛز سپیلِنٛگٕس چھِ یِمَن کُن دِیِو تھوڑا بہت دِیِو یِمَن کُن دھیان, اٮ۪ٹٮ۪نشَن دِیِو. مان ژٕ یہِ آی, یَتھ چھِ وَنان أسۍ ای واے ای آی, یَتھ چھِ نیران اَکُے ساوُنٛڈ, آواز چھِ نیران اَتھ اَکُے, شاباش. تہٕ یِمَن یِم کٔرۍ اَسہِ راتھ سالو, یِہِنٛدۍ معنی تہِ لیٚکھِ اَسہِ, یِم تہِ کٔرۍ اَسہِ راتھ سَمجھے اَسہِ. تہٕ آز چھِ اَسہِ یِمَن کِنۍ وَنان, ناو میک 5 سٮ۪نٹٮ۪نسٕز فرٛام اٮ۪نی آف دَ ایبو گِوَن وٲڈٕس. پانٛژھ سٮ۪نٹٮ۪نٕس بَنٲیِو سُہ, اَکھ زٕ ترٛےٚ ژور پانٛژھ, پانٛژھ سٮ۪نٹٮ۪نٕس نِمو کُنہِ تہِ منٛز, بَنٲیِو سُہ تۄہہِ پانٛژھ سٮ۪نٹٮ۪نٕس, شاباش. مےٚ کٔر کٲم, اَمہِ خٲطرٕ تھوٚو مےٚ تۄہہِ ییٚتَس سٮ۪نٹٮ۪نٕس پانٛژھ بَنٲیِتھ. اَسہِ تُل وٲڈ اَکھ اَمہِ منٛز ویٖک, اَسہِ تُل اَمہِ منٛز وٲڈ کیٛاہ, ویٖک. ویٖک معنی کیٛاہ گوٚو, اَکھ ویٖک گوٚو سُہ ڈبلیو ای اے کے ویٖک, بیٛاکھ گوٚو ڈبلیو ای ای کے ویٖک. یُس ڈبلیو ای اے کے ویٖک چھُ تِمو مطلب گوٚو کَمزور یُس آسہِ, لاگر آسہِ گوٚمُت. تہٕ یُس یہِ ویٖک چھِ ڈبلیو ای ای کے ویٖک, یہِ مطلب گوٚو ہفتہٕ. ہفتہٕ چھِ آسان, ہفتَس منٛز کٔژ دۄہ چھِ آسان, سَتھ دۄہ, شاباش. اَتھ چھِ وَنان ویٖک. وٕچھ سا, اَسہِ کوٚر أمِس, یوٗ ہیو گاٹ اےٚ بِزی ویٖک کَمِنٛگ اَپ. گۄڈنیُک سٮ۪نٹٮ۪نٕس بَنو کہِ یُس ہَسا اِنہٕ وول ہفتہٕ چھِ سُہ چھِ سانہِ خٲطرٕ واریاہ بِزی. کیٛازِ ضٔروٗری کَتھ چھِ, اِنہٕ وول ہفتہٕ چھُ وٕنۍکٮ۪نَس اَسہِ پَکان, تَتھ منٛز چھُ وٕنۍکٮ۪نَس یِوان اَسہِ بوٚڑ دۄہ, چھِنہ یِوان اَمہِ علاوٕ چھِ یِوان عیٖد تہِ, اَتھ منٛز ہیٚکیتھ چھِنہ یہِ بِزی سانہِ خٲطرٕ, شاباش. دوٚیِم چھُ اَتھ منٛز, ڈوٗ یوٗ وانٹ ٹُو سِٹے ہِیَر آل ویٖک, کیٛاہ ژٕ چھُکھا یَژھان. دوٚیِم سٮ۪نٹٮ۪نٕس بَنو مےٚ اَتھ کَتھ, یُس یہِ ویٖک چھِ, ڈوٗ یوٗ وانٹ ٹُو سِٹے ہِیَر آل ویٖک, کیٛاہ ژٕ چھُکھا یَژھان یَتھ سٲرۍسٕے ہفتَس ییٚتی بِہُن, شاباش. دوٚیِم, آی ایم گویِنٛگ ٹُو اےٚ کَنسٲٹ نٮ۪کٕسٹ ویٖک. کَنسٲٹ مطلب گوٚو یہِ چھِ موسیٖقی ہٕنٛز اَکھ تقریٖب, ییٚتہِ کُنہِ جایہِ آسہِ گژھان, کُنہِ جایہِ آسہِ کانٛہہ محفِل, دَپان بہٕ ہَسا چھُس, آی ایم گویِنٛگ ٹُو, بہٕ ہَسا چھُس کوٚت گژھان, بہٕ ہَسا چھُس درٛامُت کوکُن أکِس یَتھ ہفتَس منٛز, یُس نٮ۪کٕسٹ ہی ویٖک چھُ, نٮ۪کٕسٹ یُس اِنوالجی ویٖک چھُ, تَتھ منٛز چھُس بہٕ یَژھان کہِ بہٕ ہَسا چھُس درٛامُت تَتھ منٛز أکِس موسیٖقی ہٕنٛز اَکھ محفِل اَکھ چھِ أکِس جایہِ, بہٕ چھُس درٛامُت تَتھ ہفتَس منٛز توٗرۍ سُہ گُزارٕنۍ, توٗرۍ تٔتھۍ منٛز چھُس بہٕ درٛامُت. ژوٗرِم, آی ہاڈلی میڈ اٮ۪نی مٔنی لاسٹ ویٖک, دَپان مےٚ ہَسا یُس لاسٹ ویٖک ٲس, ہاڈلی میڈ اٮ۪نی مٔنی, واریاہ ہاڈلی سان, واریاہ مُشکِلی سان ہَسا, آی ہاڈلی میڈ اٮ۪نی مٔنی لاسٹ ویٖک, دَپان یُس لاسٹ ویٖک اوس اَتھ منٛز ہَسا بَنے مےٚ اٮ۪نی می کینٛہہ تھوڑا بہت مُشکِلی سان کینٛہہ پونٛسہٕ, شاباش. آی ہیو ٹُو سیٖن جاوید اِن اوٚوَر اےٚ ویٖک, دَپان پٲنٛژِم, دَپان آی ہیو, مےٚ ہَسا وٕچھی نہٕ کینٛہہ, کُس وٕچھ نہٕ مےٚ کینٛہہ, جاوید یُس یَتھ سٲرۍسٕے ہفتہٕ چھُ سُہ اوس, یَتھ منٛز وٕچھی نہٕ مےٚ کینٛہہ, کُس جاوید, مےٚ وٕچھ نہٕ سُہ. یِتھ پٲٹھۍ بَنٲے اَسہِ أکِس یُس ویٖک اوس, اَتھ بَنٲے اَسہِ ژور, اَمِکۍ کیٛاہ, اَمِکۍ وٲڈ بَنٲے اَسہِ, اَمِکۍ سٮ۪نٹٮ۪نسٕز بَنٲے اَتھ ژور اَسہِ. تہٕ اَمہِ پَتہٕ وَنان بَن کِنۍ ٹاک ٹایم, کیٛاہ وَنان ٹاک ٹایم, فایِنٛڈ آوُٹ وِچ اینِمٕل لِو اِن, دَپان ؤنِو سُے نَم ترٛےٚ دِتھ. گۄڈنٮ۪تھ گوٚو آی سی کولڈ رِجَن, دوٚیِم چھُ ہاٹ ویٹ رِجَن, ترٛیٚیِم گوٚو ڈرٛاے ہاٹ رِجَنٕز, دَپان یِمَن ترٛٮ۪ن منٛز وٕچھُن چھُ یَتھ منٛز کٕم اینِمٕلٕز چھِ روزان, ہاٹ ویٹ رِجَنٕز اَتھ منٛز کٕم اینِمٕل چھِ آسان, ڈرٛاے ہاٹ رِجَن اَتھ منٛز کٕم اینِمٕل چھِ آسان, شاباش. گۄڈٕ تھٲو وٕچھو أسۍ آی سی کولڈ رِجَن. آی سی
یُس یہِ آیسی کولڈ رِجَنٕز یِمَن منٛز چھِ آسان وٕچھ اَتھ منٛز چھِ آسان کُس کُس اینِمٕل ہٮ۪کان اَمہِ خٲطرٕ اللہ تعالیٰ ہَن بَنومُت اَمیُک اٮ۪نوارَمٮ۪نٛٹ. أمِس پانڈا چھِ اَکھ جانوَر اَکھ, پِنجَن چھِ, ٹایگَر چھِ, بِیَر چھِ, یِم چھِ تِم جانوَر یِم یَتھ سیٖزنَس منٛز ہٮ۪کان چھِ آیسی کولڈ رِجَن مان زَبردَست یہِ شیٖنٕے شیٖن چھِ آسان زَبردَست سردی ہِنٛدِس علاقَن منٛز چھِ نَم جانوَر ہٮ۪کان روٗزِتھ. ہاٹ ویٹ رِجَنٕز, ہاٹ گوٚو گَرم, ویٹ گوٚو تھوڑا بہت یَتھ منٛز نمی تہِ ہیٚکہِ ٲسِتھ, روٗد ووٗد تہِ آسہِ پٮ۪وان منٛز, تہٕ یِمَن رِجنَن منٛز کٕم اَکھ گَرم تہِ بیٚیہِ تھوڑا روٗد تہِ آسہِ منٛزَے وَسان, روٗد تہِ آسہِ پٮ۪وان. یِمَن رِجنَن منٛز یِمَن علاقَن منٛز کٕم اینِمٕل چھِ روزان, ایلِفٮ۪نٛٹ چھِ روزان, سٕنیک چھِ روزان, فرٛاگ چھِ روزان, تہٕ شاباش یِم جانوَر چھِ بٔرۍ, اَمہِ علاوٕ تہِ چھِ واریاہ جانوَر اَتہِ روزان. ترٛیٚیِم چھِ وَنان ڈرٛاے اینٛڈ ہاٹ رِجَنٕز, یُس ہَسا ڈرٛاے رِجَن, ڈرٛاے تہٕ اینٛڈ ہاٹ رِجَن چھِ, ڈرٛاے اینٛڈ ہاٹ خۄشِک تہٕ بیٚیہِ گَرم رِجَن چھِ, یِمَن منٛز کٕم اینِمٕل چھِ روزان. یِمَن منٛز ہَسا چھِ روزان کیمَل, سٕنیکٕس یا باقٕے شَباش. خۄشِک رِجَنَن منٛز خۄشِک ٲسِتھ بیٚیہِ یُس گَرم اَکھ بیٚیہِ خۄشِک, یِمَن علاقَن منٛز کٕم جانوَر چھِ روزان. کیمَل پوٚر اَسہِ راتھ, یَتھ أسۍ وَنان چھِ شِپ آف دَ ڈِزٲٹ, سٕنیک یِم چھِ روزان اَپٲرۍ. تہٕ وٕچھ یَتھ اَمہِ علاوٕ مۄکلیو اوٚتامَتھ, اَتہِ آسہِ یَتھ بٕتھِ بیٛاکھ یِتھ پٲٹھۍ, یہِ چھِ وَنان بیٛاکھ اَکھ اَمیُک کۄسچَن اَکھ پَتہٕ, ہیو یوٗ اٮ۪وَر ہٲڈ اٮ۪باوُٹ داچھی گام نیشنَل پارک, کیٛاہ تۄہہِ چھُوا زانٛہہ بوٗزمُت, زانٛہہ چھُوا تۄہہِ بوٗزمُت یُس داچھی گام نیشنَل پارک چھِ سرینَگرَس منٛز, اَتھ متعلق چھُوا تۄہہِ زانٛہہ بوٗزمُت؟ آسک یُوَر ٹیٖچَر اٮ۪باوُٹ اِٹ, ٹیٖچرَس ؤنِو اَتھ متعلق, پنٛنِس ٹیٖچرَس ؤنِو اَتھ متعلق. گۄڈنیُک زٕ کۄسچَن گٔے اوٚتامَتھ, کیٛاہ تۄہہِ چھُوا زانٛہہ بوٗزمُت داچھی گام نیشنَل پارکہِ متعلق؟ شاباش, گوٚو یہِ گۄڈنیُک اَکھ. دوٚیِم, آسک یُوَر ٹیٖچَر اٮ۪باوُٹ اِٹ, تہٕ پنٛنِس ٹیٖچرَس ؤنِو اَتھ متعلق کہِ یہِ کیٛاہ چھِ, یہِ کیٛاہ نیشن, یُس اَتھ منٛز کٕم جانوَر چھِ روزان, یہِ کَتہِ چھِ لوکیٹ, یہِ کۭژاہ بٔڑ چھِ, کٕم قٕسمٕکۍ جانوَر چھِ, یِتھ پٲٹھۍ واریاہ. فایِنٛڈ آوُٹ اِن دَ وِسِنِٹی آف وِچ مۄغل اٮ۪مپیٖر مۄغل گاڈَن اِز اِٹ سُچویٹِڈ, دَپان اَمہِ علاوٕ ؤنِو سا فایِنٛڈ آوُٹ اِن دَ وِسِنِٹی, یُس ہَسا مۄغل گاڈنٕز چھِ, مۄغل گاڈَن ہِنٛز کَمہِ کِس وِسِنِٹی منٛز چھِ ہٮ۪کان چھِ یہِ سُچویٹ چھِ یہِ ہٮ۪کان لٔبِتھ أسۍ کُس داچھی گام نیشنَل پارک؟ شاب گوٚو یا ترٛیٚیِم کۄسچَن. ژوٗرِم, ژوٗرِم چھُ وَٹ اِز اِٹ فیمَس فار, تہٕ یہِ کٔمۍ سٕنٛدِ سۭتۍ چھِ زیادٕ فیمَس, اَتہِ کُس چھُ سُہ جانوَر ییٚمہِ سٕنٛدِ سۭتۍ یہِ زیادٕ فیمَس چھِ؟ اے چھِ اَتھ ٹایگَر, دوٚیِم چھِ ہانٛگَل بی, سی چھِ وِیَر, ڈی چھِ کَنٛگارو. شاباش, تہٕ یِم چھِ کٔژ؟ یِم چھِ ڈی پاٹ. تہٕ باقٕے وَسَلام. اِنشاء اللہ, تہٕ یُس یہِ کۄسچَن چھُ, یہِ چھُ واریاہ بوٚڑ کۄسچَن, یہِ سَمجاوو بہٕ تۄہہِ صُبحَس اِنشاء اللہ تعالیٰ اَصٕل پٲٹھۍ, کیٛازِ یَتھ چھِنہٕ ہٮ۪کان تیوٗت یہِ زیوٗٹھ گٔژھِتھ ویٖڈیو بٔنِتھ کِہیٖنۍ. تہٕ اِنشاء اللہ تعالیٰ یُس صُبحَس نٮ۪کٕسٹ کلاس چھِ, تَتھ منٛز کَرو أسۍ یہِ سالوٗ. باقٕے وَسَلام, اَسَلامُ علیکُم.